رپورٹس منٛز تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بِلال خان۔ ناظریٖن، آز کرو أسۍ کتھ میوٕ صنعتس منٛز۔ میوٕ صنعتس منٛز ییٚتٮ۪ن أسۍ وٕچھان چھِ وٕنکیٚس کولڈ سٹورن ہُنٛد چھُ اکھ اہم رول یتھ صنعتس منٛز۔ ٲخٕر ییٚتٮ۪ن أسۍ وٕچھان وٕنیُک تام اوس ژوٗنٛٹھٕے یوت گژھان سٹور، مگر وۄنۍ گٔے اکھ ٹرینڈ چینج۔ پلم تہِ یُس چھُ وٕنکیٚس آلو بُخارا، یہِ تہِ چھُ سٹور گژھان۔ اور نوٚو اکھ مارکیٹنگ ٹرینڈ کٔر ییٚتٮ۪ن زٔمیٖندارو، یِم زن کاشتکار، یِمو کٔر سٹارٹ ییٚتٮ۪ن۔ اور امہِ سۭتۍ کوتاہ بینِفٹ میلیو یتھ صنعت، خاص کر اگر وٕچھو أسۍ فروٹ انڈسٹری، ییٚتہِ زن وٕنکیٚس چھِ کٔشیٖرِ ہٕنٛز، اتھ کوتاہ نوٚو اکھ ٹرینڈ گٔے سٹارٹ تہٕ اتھ کوتاہ بینِفٹ آو۔ کیازِ مارکیٹنگ حوالہٕ اگر وٕچھو، مارکیٹنگ گٔے اکھ نٔو چینج گٔے مارکیٹنگ، یُس زن بلکس منٛز اوس گۄڈٕنیتھٕے مال گژھان، سُہ گوٚو نہٕ وۄنۍ کینٛہہ۔ وۄنۍ چھُ یہِ آو اکہِ رٮ۪تہٕ پتہٕ کڑنہٕ اور وٕنکیٚس چھُ مارکیٹنگ سہوٗلیات وٕنکیٚس میلے امہِ سۭتۍ بہتر ییٚتٮ۪ن یِمن۔ تہٕ أزکِس رپورٹس منٛز کرو یِمن سۭتۍ کتھ، گروورن سۭتۍ زانو کہِ امہِ سۭتۍ کوتاہ بینِفٹ میلیو۔ ٲرُک یُس زن اوس آسان سیٖزن، یہِ اوس آسان خٲلی 20 دۄہ پٮ۪ٹھ 25 دۄہ۔ یِمن سٹورن ہُنٛد فٲیدٕ آو اَسہِ خصوٗصاً پُلمس۔ یہِ سیٖزن بنیو دۄن ڈاین رٮ۪تن ہُنٛد۔ اَمیُک فٲیدٕ چھُ گۄڈٕنیُک یہِ، یَتھ منڈی منٛز أسۍ سوزان ٲسۍ 50 گاڑِ، سٹورو سۭتۍ چھِ آز تَتھ منڈی گژھان 20 گاڑِ۔ گۄڈٕنیُک فٲیدٕ حظ آو اَسہِ یہِ، یہِ حظ گوٚو وۄنۍ کارٕبار گوٚو سٹورو سۭتۍ سورُے چینج۔ تہٕ وۄنۍ حظ یُس زَن وٕنکیٚن وقتی پُشن چھِ، وٕنکیٚن کہِ وقتٕچ پُشن، اَتھ منٛز حظ چھِ اَسہِ گورمٮ۪نٛٹٕچ واریاہ اَکھ پرٛابلِم۔ کیٛاہ پرٛابلِم چھِ؟ أسۍ حظ ٲسۍ دۄہَس بَران مال، شامَن ٲسۍ أسۍ یہِ لوڈ کَران۔ یہِ اوس کالَے نیران، پَگاہ شامَس اوس یہِ منڈی واتان، بیٚیہِ دۄہ صُبحٲے اوس یہِ یِوان کٕننہٕ۔ آز حظ چھُ اَسہِ یہِ روزان گۄڈٕنٮ۪تھٕے ییٚتٮ۪ن 12 گٲنٛٹَن، یُس أسۍ آز چھِ مال بَران، یہِ حظ چھُ اَسہِ پَگاہ پٮ۪وان لوڈ کَرُن۔ کیٛازِ کانوے حظ چھِ اَسہِ ترٛاوان، اَکہِ دۄہ چھِ ترٛاوان 3 بَجہِ پٮ۪ٹھٕ 7 بَجَن تام، بیٚیہِ دۄہ چھِ ترٛاوان 3 بَجہِ پٮ۪ٹھٕ 4 بَجَن تام۔ یَتھ منٛز یہِ پٔر ڈے گژھِ اَسہِ آسٕنۍ خٲلی، فی الحال وَنو أسۍ ٲرٕ خٲطرٕ، چیٚری خٲطرٕ۔ چیٚری مۄکلو، فی الحال چھُ وۄنۍ یہِ کمزور اَسہِ یہِ ٲر۔ یہِ حظ گژھِ اَمہِ خٲطرٕ آسٕنۍ، اگر یہِ 6 بَجہِ پٮ۪ٹھٕ 10، 11 بَجَن تامَتھ آسہِ ہا پٔر ڈے، سُہ اوس سانہِ خٲطرٕ واریاہ اَصٕل۔ أسۍ بَرو دۄہَس مال، کیٛازِ دۄہَس ییٚلہِ بَرو، شامَس کَرو لوڈ، گاڑِ نیران۔ یِم آسہٕ واتان بیٚیہِ دۄہ صُبحٲے منڈی، اَسہِ اوس اَمیُک واریاہ اِفیکٹ پٮ۪وان۔ یہِ مال اوس تازٕ واتان حظ تور۔ آز حظ چھُ یہِ مال اَسہِ گۄڈٕنٮ۪تھ أکِس دۄہَس رُکان گَرے۔ یہِ چھُ اَسہِ أکِس دۄہَس رُکان ییٚتی، یہِ حظ چھُ آسان کَلَر فُل گوٚمُت، یہِ حظ چھُ تور واتان، یہِ حظ چھُ تَتہِ ڈیمیج آسان۔ جناب، آز برونٛٹھ 10 ؤری ٲس أسۍ خٲلی یہِ سیٖزن یِہوٚے 20-25 دۄہَن ہُنٛد۔ أزیُک یُس زَن سی اے سٹور پیٚو، اَمہِ سۭتۍ آیو اَسہِ یہِ فٲیدٕ کہِ یہِ اوس ییٚتہِ روزان 20-25 دۄہَن ییٚتہِ۔ پَتہٕ ٲسۍ لاگان، ییٚلہِ رَنِنٛگ مال اوس مۄکلان، یہِ اوس لَگان، اَتھ اوس یِوان پونٛسہٕ ٹھیٖک۔ مگر بدقٕسمتی چھُ، یُس زَن اَسہِ کانوٲیی ہُنٛد مسلہٕ چھُ، یہِ چھُ مال رُکان اَسہِ، اَتھ چھُ پَتہٕ سُہ ریٹ یِوان۔ اگرے وٕنکیٚن پرٛزنٛٹ ریٹ ہٕنٛز کَتھ کَرو، وٕنکیٚن چھُ گژھان 200 پٮ۪ٹھ 250 رۄپیہِ اَسہِ یہِ ڈَبہٕ۔ ییٚلہِ خرچٕچ کَتھ کَرو، خرچہٕ چھُ اَمہِ کھۄتہٕ زیادٕ۔ وجہ چھُ مین یی کہِ اَسہِ چھُنہٕ مال صحیح ٹایمَس پٮ۪ٹھ منڈیَن واتان کِہیٖنۍ۔ بوٚڑ اِشوٗ چھُ اَسہِ یِہوٚے کہِ روڈُک۔ وٕنکیٚس ٹرینڈ گٔے چینج، سٹور گژھنہٕ سۭتۍ گٔیا مارکیٹ۔ واریاہ، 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 واریاہ فٲیدٕ آیو اَمہِ سۭتۍ، گروورَن آیو واریاہ فٲیدٕ اَمہِ سۭتۍ۔ سی اے یَس منٛز اوس یہِ رٮ۪تَس روزان، پَتہٕ اوس یہِ کَم کَم مال نیران۔ مگر وٕنکیٚن چھُ اَسہِ مین یُتُے کہِ وَتہِ ہُنٛد چھُ اَسہِ مسلہٕ۔ سُہ گوٚژھ، خاص کر گوٚژھ یَتھ، یُس چھُ واریاہ اویِل مال آسان، اَتھ گوٚژھ ڈیلی ڈیلی آسٕنۍ یہِ ہسا یہِ کانوٲے، یہِ گوٚژھ نہٕ یُن رُکاونہٕ کینٛہہ۔ اگر أسۍ پُلوامِچ کَتھ کَرو، سِڈکو انڈسٹریل ایسٹیٹ لاسی پورَس منٛز چھِ 40 کھۄتہٕ زیادٕ سٹور، اور ییٚتٮ۪ن اوس گژھان خٲلی، اور یہِ اوس روزان کینٛہہ أکِسٕے سیٖزنَس منٛز یِم سٹور تہِ محدوٗد، مگر وٕنکیٚس میلیو اَکھ نوٚو اَکھ یَتھ فروغ، یُس زَن وٕنکیٚس پٕلم تہِ ییٚتٮ۪ن سٹور گوٚو یا چیری تہِ گوٚو سٹور، اور اَمہِ سۭتۍ میلیو یُس زَن وٕنکیٚس اگر وٕچھو أسۍ ہارٹیکلچر سیکٹرس میلیو واریاہ بوٗسٹ، اور بہتر مارکیٹنگ تہِ چھِ اَمہِ سۭتۍ میلان، یُس زَن وٕنکیٚس ییٚتٮ۪ن فروٹ سٹور چھُ گژھان۔ ییٚتٮ۪ن چھُ یی وٕچھنہٕ یِوان، یِم زَن وٕنکیٚس کاشتکار چھِ، یِمَن آو مارکیٹنگ حوالہٕ آو یِمَن واریاہ سہوٗلیات، مگر ییٚتٮ۪ن چھِ کینٛہہ مُشکِلات تہِ یِوان۔ سُہ گوٚو وٕنکیٚس یُس زَن وٕنکیٚس سرینگر جموں قومی شاہراہَس پٮ۪ٹھ یہِ چھُ پیرِشیبٕل آیٹم، اور یہِ گژھِ یُن، یہِ بِنا خلل گژھِ یہِ رُکاونہٕ ورٲے گژھِ یہِ واتُن منڈیَن تام، تاکہِ یِمَن گژھِ نہٕ یِمَن فروٹ گروورَن نۄقصان کینٛہہ۔ بِلال خان، نیوز 18، سِڈکو، لاسی پورہ، پُلوامہ۔ نیوز 18 جموں کشمیر لداخ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظور۔ بیڈ پالن صنعت ہٕنٛز اگر أسۍ کتھ کرو، واریاہ فروغ چھُ اتھ وٕنکیٚنس میلان۔ تہٕ اتھ منٛز چھِ اکھ کٲشِر کہاوت تہِ، تیوٗر گوٚو سۄنہٕ سیوٗر۔ تہٕ یُس تہِ تیٖرِس رچہِ، یہِ چھُنہٕ کم سے کم غریٖب آسان کینٛہہ۔ تہٕ اتھ صنعت چھُ، یُس محکم چھُ، سُہ چھُ اتھ واریاہ بڑاوٕ دِوان۔ تہٕ اسہِ سۭتۍ چھِ ڈائریکٹر چیف ہسبنڈری ڈاکٹر رفیق احمد صٲب موٗجوٗد، یِمن سۭتۍ کرو کتھ اتھ متعلق۔ رفیق صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس پروگرامس منٛز۔ اتھ، اَمیُک ییٚمہِ ساتہٕ اَسہِ وٕنکیٚنَس یہِ حظ یہِ توجہ دیُت، اَسہِ وٕچھ کہِ سانٮ۪ن بے روزگار نوجوانَن ہٕنٛدِ خٲطرٕ چھِ سٮ۪ٹھاہ موقعہٕ وٕنکیٚنَس شیٖپ ہسبنڈری سیکٹرَس منٛز۔ تۄہہِ گژھِ پتہ آسٕنۍ کہِ ڈپارٹمنٹس ووت واریاہ وقت یہِ کوٗشِش کران کہِ سانٮ۪ن لُکن دِمو أسۍ روزگار، سانٮ۪ن لُکن گۄڈٕنِکِس لیولہِ منٛز ٲسۍ صرف أسۍ ہیلتھ کور دِوان تہٕ تَمہِ پتہٕ ٲسۍ أسۍ باقٕے کینٛہہ انٹروینشنز کران۔ وٕنکیٚنس چنانچہ سون اکھ بوٚڑ بارٕ چنک چھُ بے روزگار نوجوانن ہُنٛد، تِہنٛدِ خٲطرٕ آو ڈپارٹمنٹ برونٛہہ کُن۔ ڈپارٹمنٹن کرِ کارو آوٹ ملٹِپل سکیٖمز۔ تتھ منٛز چھِ أسۍ ISDS اکھ سکیٖم، یتھ منٛز أسۍ واریاہ زیادٕ یوٗنِٹس دِوان چھِ پننٮ۪ن بے روزگار نوجوانن ہٕنٛدِ خٲطرٕ، یتھ منٛز أسۍ 20 گبٮ۪ن تہٕ ملٹِپلزن ہٕنٛدۍ یوٗنِٹ دِوان چھِ 50% سبسڈی پٮ۪ٹھ۔ یہِ چھُ پلیٹ فارم حظ کمپلیٹلی وٕنکیٚنس آن لاین۔ آن لاین پلیٹ فارمس منٛز چھُ سون بے روزگار نوجوان، سُہ چھُ کران ایپلاے، تٔمِس چھِ پننہِ وارِ پٮ۪ٹھ، پننِس first come first serve basis پٮ۪ٹھ۔ ہاں، اَکٕے یوت انٹروینشن ڈپارٹمنٹ آف شیپ ہسبنڈری کران کہِ یہِ گوٚژھ اَمہِ پٮ۪ٹھ پوٗرٕ کٔشیٖرِ منٛز گوٚژھ یوٗنِفارم پَکُن۔ تَمہِ حِسابہٕ چھِ أسۍ کران بلاک لیولہِ پٮ۪ٹھ اَتھ first come first serve basis پٮ۪ٹھ سلیکشن، تہٕ یِمن چھُ یوٗنِٹ میلان۔ تَمہِ پَتہٕ چھِ یِم پَنُن روزگار یہِ حظ اَصٕل پٲٹھۍ کَمٲیِتھ ہٮ۪کان۔ دوٚیِم سکیٖم چھِ آمٕژ، تۄہہِ چھِ پَتہ، اَکھ فلیگ شِپ سکیٖم چھِ آمٕژ، یَتھ زَن HADP وَنان چھِ، ہولسٹک ایگریکلچر ڈیولپمنٹ پروگرام۔ سۄ بَنٲو وٕنکیٚنَس گورنمنٹ آف جموں اینڈ کشمیٖرَن، یِم زَن ایکسپٲرٹس ٲسۍ گورنمنٹ آف اِنڈیہٕکۍ، تِمَن سۭتۍ رٔلِتھ بَنے اَکھ یہِ واریاہ بٔڑ سکیٖم، یَتھ منٛز زَن 29 پروجیکٹس چھِ ایگریکلچر تہٕ ایلایڈ سیکٹرس۔ تَتھ منٛز چھِ دۄن ترٛٮ۪ن پروجیکٹَن منٛز شیپ ہسبنڈری ڈپارٹمنٹ تہِ کٲم کران، یَتھ منٛز سٲنۍ تھرسٹ چھِ مازُک پیداوار یُس چھُ، سُہ تہِ زیادٕ بَڑاوُن۔ دوٚیِم چھُ اَسہِ یہِ حظ یہِ، یُس اَسہِ ووٗل ییٚتہِ چھُ، تَتھ کِتھ کٔنۍ کَرو أسۍ تَمِچ سُہ گلیمر کِتھ کٔنۍ کَرو أسۍ بیٚیہِ واپَس۔ یِم زٕ ژور چیٖز چھِ اَسہِ انٹروینشن، مگر اَتھ منٛز انٹروینشن کران کران چھِ أسۍ مازکِس پیداوارَس منٛز اگر أسۍ وٕچھو، أسۍ چھِ پننٮ۪ن بے روزگار نوجوانن لۄکٕٹۍ لۄکٕٹۍ یوٗنِٹ دِوان، 50 گبٮ۪ن ہٕنٛدۍ یوٗنِٹ، یِم زَن 50% سبسڈی پٮ۪ٹھ چھِ۔ اَمہِ پَتہٕ اگر زیادٕ کانٛہہ انٹرسٹڈ چھُ، سُہ چھُ بریٖڈ بیسڈ فارم بَناوان، تٔمِس چھِ 100 پٮ۪ٹھ 500 یوٗنِٹ، یہِ حظ یہِ 500 ہُنٛد یوٗنِٹ أسۍ دِوان، یَتھ 50% سبسڈی چھِ۔ یعنی بہٕ وَنہٕ تۄہہِ، 500 ہُنٛد اگر کانٛہہ یوٗنِٹ ایسٹیبلش یژھِ کَرُن، تَتھ چھُ 1 کرور رۄپیہِ یہِ حظ یہِ پروجیکٹ کاسٹ، 50 لَچھ رۄپیہِ چھِ أسۍ تٔمِس سبسڈی دِوان۔ تہٕ واریاہو لُکو کٔرۍ یِم وینچر وٕنکیٚنَس سٹارٹ۔ اَتھ منٛز چھِ وٕنکیٚنَس أسۍ وٕچھان واریاہ سکسیس سٹوریٖز۔ تہٕ یَتھ ترٛالَس منٛز ٲسۍ أسۍ آمٕتۍ وٕنکیٚنَس، تِکیٛازِ یَتھ منٛز چھُ، راتھٕے آیہِ مےٚ اَکھ یہِ حظ یہِ انفارمیشن، ییٚتٮ۪ن چھُ اَسہِ أرپل کِس سرزمیٖنَس پٮ۪ٹھ چھِ أسۍ، ییٚتیُک تہِ چھُ اَکھ بریٖڈر، تٔمۍ چھُ NLMس منٛز ایپلاے کوٚرمُت۔ یہِ چھِ بیٛاکھ اَکھ سکیٖم NLM۔ HADPس منٛز تہِ چھِ أسۍ بریٖڈ بیسڈ فارم دِوان۔ NLM چھُ نیشنل لایو سٹاک مِشن، سۄ چھِ اَکھ سینٹرل سکیٖم۔ سینٹرل سکیٖم منٛز چھُ سون نفر پانے آن لاین ایپلاے کران۔ تَمہِ پَتہٕ چھُ یہِ حظ یہِ ایپلیکیشن حظ مےٚ نِش واتان، بہٕ چھُس یہِ فیٖلڈ لیول ایجنسی پٮ۪ٹھ سوزان۔ اگر یہِ واقعی اَتھ لایق اوس، یہِ چھُ واپس یِوان مےٚ نِش ایپلیکیشن، بہٕ چھُس گورنمنٹ آف جموں اینڈ کشمیٖرَس سوزان۔ تَتہِ سکریٖن کٔرِتھ چھِ یہِ گورنمنٹ آف اِنڈیاہَس نِش گژھان، تَتہِ چھِ گژھان یہِ حظ یہِ أمِس سبسڈی ریلیٖز، تہٕ یہِ تہِ چھُ پَنٕنۍ یوٗنِٹس ہن بَناوان۔ اَتھ سۭتۍ سۭتۍ چھِ اَسہِ کینٛہہ یِم زَن اَتھ باے پروڈکٹس نیران، مثلاً ماز نیرِ، مازَس کیٛاہ کَرو؟ تَتھ منٛز تہِ چھِ اَسہِ اِنڈسٹریل یوٗنِٹس یِمَن دِتمٕتۍ، لۄکٕٹۍ لۄکٕٹۍ یوٗنِٹس۔ تَتھ منٛز چھِ أسۍ أکِس أکِس نفرَس یا پانٛژَن نفرَن یِکوَٹہٕ 18 لَچھ رۄپیَن ہُنٛد اِنسینٹِو دِوان۔ تِم چھِ کران مُختٔلِف یہِ حظ یہِ لیولَن پٮ۪ٹھ ماز کِس پیداوارَس منٛز یِم زَن چیٖز چھِ ضروٗرت اَسہِ تِم، مثلاً ییٚتہِ چھِ اَسہِ گاسٕچ کٔمی، تِم چھِ سایلیج بَناوان، ییٚتہِ چھِ اَسہِ فیٖڈِ ہٕنٛز کٔمی، تِم چھِ فیٖڈ بَناوان، ییٚتہِ چھُ اَسہِ یہِ حظ یہِ تَمہِ پَتہٕ مٹن پروڈکٹس بَناونٕچ ضروٗرت، تِم چھِ مٹن پروڈکٹس بَناوان، ییٚتہِ چھُ اَسہِ غٲر مُقوی غذا میلان، تِم چھِ TMR بَناوان۔ تہٕ اَتھ لیولہِ منٛز تہِ چھِ اَکھ چنک اَکھ یہِ حظ یہِ بے روزگارَن ہٕنٛز گژھان اِنوالو۔ اَتھ سۭتۍ سۭتۍ ییٚمہِ ساتہٕ ووٗل سیکٹر أسۍ وٕچھان چھِ، ووٗل سیکٹرس منٛز کَرِ اَسہِ واریاہ زیادٕ اِنٹروینشنز۔ تَتھ منٛز چھِ اَسہِ گاڑٮ۪ن منٛز کینٛہہ یِم زَن ڈِسپوزلَس پٮ۪ٹھ روزان بریٖڈرَن ہٕنٛدۍ، تِمَن ہُنٛد پَنُن ووٗل جمع کٔرِتھ FPO ہٕنٛدۍ تھرٛوٗ أکِس جایہِ ڈسٹرکٹ ہیڈکوارٹرن پٮ۪ٹھ دِتۍ اَسہِ بیلِنگ پلانٹس، ییٚتہِ تِم پَنُن کمپریس ہٮ۪کَن کٔرِتھ پَنُن ووٗل، تاکہِ تِمَن گژھِ ٹرانسپورٹیشن کاسٹ یہِ حظ یہِ بَچہِ تِمَن۔ تَمہِ پَتہٕ چھُ اَسہِ نوٚو پروگرام وٕنکیٚنَس JKSIPس منٛز یا باقٕے پروگرامَن منٛز تہِ چھِ، أسۍ دِمو مِنی پروسیسنگ پلانٹس یِمَن، اَتھ منٛز گژھن واریاہ لُکھ اِنوالو تہٕ بیٚیہِ بَڑِ سانہِ ووٗلُک یُس زَن مقدار یہِ حظ یہِ کاسٹ چھُ، سُہ گژھِ واریاہ برونٛہہ۔ اَتھ سۭتۍ سۭتۍ تہِ چھِ بیٚیہِ تہِ واریاہ یہِ حظ یہِ واریاہ زیادٕ یِم سکیٖمز، ایمپلایمنٹ جنریشن سکیٖمز، تَتھ منٛز چھُ وٕنکیٚنَس اینمل ہسبنڈری سیکٹرس منٛز پشو سکھی زَن ہُنٛد اَکھ کنسپٹ، سُہ تہِ کَرو أسۍ اِنشاءاللہ ایڈاپٹ۔ اَسہِ چھُ یہِ حظ یہِ بیر فُٹِڈ پیرویٹسن ہُنٛد پروگرام، سُہ تہِ کَرو أسۍ۔ یِم زَن سٲنۍ بریٖڈرس ٲسۍ، تِم تہِ کَرہوکھ أسۍ یہِ حظ یہِ سیلف سفِشنٹ بَناوہوکھ أسۍ تِمن پَنٕنٮ۪ن پَنٕنٮ۪ن پروگرامن منٛز۔ یِم چھِ اَسہِ واریاہ ملٹِپل پروگرامز وٕنکیٚنَس۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تۄہہِ بوٗزوٕ واریاہ سکیٖم چھِ، واریاہ بٔڑۍ پروگرام چھِ۔ اگر یِم تہِ بے روزگار نوجوان چھِ، تِمن پَزِ یِمن سکیٖمن ہُنٛد فٲیدٕ تُلُن، کیازِ گورمنٹ چھُ وٕنکیٚنَس روزگار کماونہٕ خٲطرٕ واریاہ سکیٖمہٕ دٔستیاب تھاومژٕ، خاص کر یُس شیٖپ ہسبنڈری ڈپارٹمنٹ چھُ، تہٕ یِمن بے روزگارن پَزِ قدم تُلُن تہٕ تِمن پَزِ برونٛہہ یُن تہٕ یِمن سکیٖمن ہُنٛد پَزِ فٲیدٕ تُلُن۔ بہٕ چھُس سید منظور، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ ترٛال پٮ۪ٹھ۔ تُہۍ چھِو وٕچھان نیوز 18 JKLH، سٲنۍ خاص نشریات گراؤنڈ زیٖرو رپورٹ کٲشرِس منٛز یُس پیش چھُ گژھان۔ اور ناظریٖن، تۄہہِ پاوو أسۍ ییٚتھس کہِ وِزِ وِزِ چھِ أسۍ کینٛہہ عوٲمی مسلہٕ مسٲیِل یا کینٛہہ تِم سٹوریز یِم زن ارباب اقتدارس تام أسۍ واتناونٕچ کوٗشِش کران اور تمیُک تدورُک چھُ ضروٗر اور ضروٗر برونٛہہ کُن یِوان۔ اور آز چھِ أسۍ یُس زن ضلع کۄلگامیُک اکھ مشہوٗر معروٗف علاقہٕ چھُ، سُہ چھُ منٛزگوم۔ منٛزگوم چھُ اکھ تواریٖخی اکھ علاقہٕ اور یَتھ علاقَس منٛز چھِ سٮ۪ٹھاہ پٔرمٕتۍ لیکھمٕتۍ لوٗکھ اور اَتھ سۭتۍ سۭتۍ مہذب تہِ۔ اور بالکل اَسہِ سۭتۍ چھِ وٕنکیٚس ییٚتِکۍ نوجوان، ییٚتِکۍ بُزرگ تہِ، مگر گۄڈٕ پاوو أسۍ ژیتس کہِ یَتھ علاقَس منٛز گٔے ریسنٹلی زٕ ڈیولپمنٹس۔ تِم ڈیولپمنٹس یِم زَن سپدے ییٚتہِ، تِم آسہٕ کینٛہہ دیرینہ مانگ، اور دیرینہ مانگ آسہٕ یِم کہِ اکھ اوس ییٚتہِ رِسیٖوِنٛگ سٹیشنٕچ مانگ، 11 KV receiving station, تہٕ تَتھ سۭتۍ سۭتۍ اکھ پیتھالجی لیب، کلینکل لیب۔ اور بالکل لوٗکھ چھِ وٕنکیٚس مشکوٗر و ممنوٗن وزیر برائے صحت، سماجی بہبود، تعلیم، اعلیٰ تعلیم سکینہ ایتو جی ہٕنٛدۍ، یِمو زن حال حالٕے اتھ منظوٗری تہِ دِژ اور اتھ یِمن دۄنوٕنی پروجیکٹن پٮ۪ٹھ لٔج کٲم۔ یِمن نِش زانو کہِ یِم پروجیکٹ کۭتیاہ اہم ٲسۍ اور ییٚتِکۍ لُکھ وٕنکیٚس کیٛاہ چھِ، مطلب، فیٖل کران۔ تُہۍ ؤنِو پنُن ناو۔ قمرالزمان لاوئی۔ قمرالزمان صٲب، اَسہِ ؤنۍ تو، یُس زن یِم پروجیکٹ زٕ ٲسۍ تہٕ یُس زن میڈم سکینہ جی چھِ، تِمو کوٚر حال حالٕے، دِژٕکھ اتھ منظوٗری تہِ۔ یہِ ٲس تۄہہِ دیرینہ مانگ تہِ اکھ 11 KV تہٕ بیٚیہِ کلینکل لیب۔ کیٛاہ چھُ تُہۍ یژھان وَنُن؟ یہِ اوس اَسہِ واریاہ سُلہِ پٮ۪ٹھُک مسلہٕ۔ اَسہِ اوس نہٕ، یُتھُے زَن شیٖن پیٚیہِ ہے، اَسہِ اوس نہٕ زٕہٕنۍ تہِ ییٚتہِ روزان پاور۔ یہِ اوس اَسہِ بٔڑ بار سختی یَتھ نوٗر آبادَس منٛز گژھان۔ سُہ مسلہٕ گوٚو اَسہِ وٕنکیٚس حل، 11 KV receiving station دِنہٕ سۭتۍ۔ سۭتی چھِ أسۍ تِہِنٛدۍ تہِ شُکُر گُزار، یِمو اَسہِ ییٚتٮ۪تھ یہِ زٔمیٖن ایویلیبل کٔر وٕنکیٚس موقعس پٮ۪ٹھ، بیٚیہِ کٔر نہٕ کٕہٕنۍ اوبجیکشن تِمو۔ تَتھ سۭتۍ سۭتۍ چھِ أسۍ میڈم جی ہِنٛدۍ زبردست شُکُر گُزار، یِمو زَن اَسہِ وقتہٕ وقتہٕ پرٛٮ۪تھ چیٖزَس سوٗد۔ یُتُے یوت نہٕ کینٛہہ، ییٚتِچ لیب چھا یا ییٚتیُک یہِ رِسیٖوِنٛگ سٹیشن چھا، اَمہِ علاوٕ یُس زَن آب اوس اَسہِ، یہِ اوس اَسہِ زبردست سختی واتناوان، سُہ تہِ گوٚو بحال یَوٕ پٮ۪ٹھ اَسہِ۔ تَمِکۍ تہِ چھِ أسۍ زبردست شُکُر گُزار۔ تَتھ سۭتۍ سۭتۍ یِم اَسہِ نَیہِ مانٛگ چھِ، تِم چھِ اَسہِ تِمن اوترٕ حوالہٕ کَرِمَژٕ، تِم تہِ چھِ یِنہٕ وٲلۍ جلدی۔ یِمن دۄنوٕنی پروجیکٹن پٮ۪ٹھ لٔج کٲم۔ یِمن دۄن گوٚو شروٗع۔ منظوٗری دِژٕکھ۔ بِلکُل، یِمن دۄن گٔے شروٗع۔ تَمیُک چھِ أسۍ زبردست شُکُر کران میڈم جی ہُنٛد تہِ، باقٕے عملُک تہِ، یِمو زَن یوٗت تیز رفتٲری سان ییٚتہِ کٲم شروٗع کٔر۔ اَسہِ سۭتۍ چھِ چوٗنٛکہِ بیٚیہِ تہِ کینٛہہ لوٗکھ اور ییٚتِکۍ نوجوان تہِ، یِمن نِش تہِ زانو کہِ یِم دۄنوَے پروجیکٹ کۭتیاہ اہم چھِ۔ تُہۍ ؤنِو، یُس یہِ 11 KV receiving station تہٕ اَتھ سۭتۍ سۭتۍ یُس زَن یہِ کلینکل لیب، یُس یہِ پیتھالجی لیب، ییٚتہِ زَن لگ بگ تُہنٛدِ مُطابِق 127 ٹیسٹس گژھن، کیٛاہ چھُ تُہۍ یژھان وَنُن؟ حضور صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ چھِ أسۍ تُہُنٛد تہِ شُکُر گُزار ییٚتٮ۪س کہِ تُہۍ ییٚمہِ ساتہٕ أسۍ تۄہہِ وَنان چھِو، تَمہِ ساتہٕ چھِو تُہۍ واتان، تُہۍ چھِو اَسہِ عزت تھاوان۔ تہٕ دوٚیِم کَتھ کَرو أسۍ، یوٚتام أسۍ ییٚمہِ رِسیٖوِنٛگ سٹیشنٕچ کَتھ کَرو، اَمہِ برونٛٹھ وَنو تۄہہِ بہٕ اَکھ کَتھ، اگر مَزگامَس منٛز کانٛہہ تہِ وٕنکیٚن پروجیکٹ چھُ، اَمہِ برونٛٹھِم پروجیکٹ، سُہ تہِ چھُ اَسہِ دین میڈم سکینہ ایتو ہُنٛد۔ تَمہِ خٲطرٕ چھِ أسۍ تٔمۍ سُنٛد واریاہ زیادٕ شُکُر گُزار، کیٛازِ اگر أسۍ ییٚتٮ۪ن یہِ فایر اینڈ ایمرجنسی سٔروِس چھُ، PHC centre Mazgam چھُ، یا چھُ اَسہِ ہُمہِ سایڈٕ سُہ یتیٖم ٹرسٹ، یتیٖم وتیٖم بچہِ چھِ اَسہِ پران، سُہ چھُ، یِم چھِ سٲری اَسہِ وٕنِس تام آنگن واڑی سینٹر، اِوٕن کانٛہہ آنگن واڑی سینٹر چھُ یا کانٛہہ آنگن واڑی ہیلپر چھُ، یِم چھِ اَسہِ وٕنِس تامَتھ سٲری میڈم سکینہ ایتو دِتمٕتۍ۔ اَتہِ پٮ۪ٹھ گوٚو نہٕ اَتھ نو ایڈ کِہیٖنۍ۔ دوٚیِم کَتھ چھِ اَسہِ وۄنۍ، یہِ ٲس اَسہِ 2011 پٮ۪ٹھ یہِ خواب، یُس تُہۍ ییٚتٮ۪س وٕچھان چھِو 11 KV receiving station, یہِ اوس اَسہِ 2011 پٮ۪ٹھ خواب۔ تہٕ 2011 پٮ۪ٹھ ٹِل ڈیٹ تام روٗد یہِ خوابٕے۔ مگر یُتھُے میڈم سکینہ ایتو کیبنٹ منسٹر بنے، تیُتھُے گوٚو یِمن چیٖزن لوٚگ پرسان۔ یُس اَسہِ رِسیٖوِنٛگ سٹیشن چھُ، چاہے لیب، سینٹرل لیب یُس اَسہِ آیہِ، یِمن چیٖزن لوٚگ پرسان۔ تہٕ میڈم سکینہ جی ہٕنٛدۍ أسۍ ہٮ۪کو، اَسہِ نِش چھِنہٕ تِم الفاظٕے کہِ أسۍ کیٛاہ ہٮ۪کو تٔمِس دِتھ۔ دِنہٕ وول چھُ اللہ تعالیٰ، انشاء اللہ الرحمن دی تٔمِس سُہ عزت اَمہِ کھۄتہٕ زیادٕ زیادٕ۔ یۄس تہِ مانٛگ اَسہِ ٲس، یہِ ٲس 2011 پٮ۪ٹھ مانٛگ۔ اَسہِ اوس واریاہ سفر پٮ۪وان کَرُن۔ یہِ چھُ علاقہٕ پسماندٕ علاقہٕ تہِ چھُ، پہٲڑی علاقہٕ تہِ چھُ، چوٗنٛکہِ ییٚتہِ چھُ شیٖن تہِ زیادٕ پٮ۪وان۔ وٕنِس تام یِم تہِ لیڈر یوٚت وٲتۍ، یِم تہِ اَسہِ کامیاب وٕنِس تام، یِمن تہِ اَسہِ ووٹ دِتۍ وٕنِس تام، الگ زانٛہہ چھُنہٕ اَسہِ یِم چیٖز گٔمٕتۍ کینٛہہ، یِم زَن وٕنکیٚن فوری طور میڈم جی ہِنٛدِ یِنہٕ سۭتۍ سۭتی گٔے وٕنکیٚن شروٗعات۔ یہِ چھِ گۄڈٕنِچ مانٛگ کہِ اَسہِ چھُ تیوٗتاہ، یُس گوٚو ونٛدٕچ کَتھ گٔے الگ۔ أسۍ وَنو کہِ اگر معموٗلی وٕنۍ بٲرِش کَرِ، اَسہِ چھُ 10 دۄہَن، 4 دۄہَن، 8 دۄہَن چھِنہٕ أسۍ پاور وٕچھان، تَمیُک بُتھ چھِنہٕ أسۍ وٕچھان کِہیٖنۍ۔ دوٚیِم چیٖز اوس یَتھ زیادٕ پَہمَتھ علاقہٕ اوس بوٚڑ، رِسیٖوِنٛگ سٹیشن اوس دمہال ہٕنٛز پوٗرِس منٛز، سُہ اوس نہٕ سٲرسٕے علاقَس ہینڈل ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ چوٗنٛکہِ میڈم جی ییٚلہِ یوٚتَن وٲژ، تٔمِس ییٚلہِ اَسہِ یہِ مانٛگ کٔر، خاص کر تٔمِس پانہٕ پننہِ علاقٕچ پتہ، اور اَسہِ چھُنہٕ تیوٗت پٮ۪وان تٔمِس کَرُن کینٛہہ، یوٗتاہ زَن کَرُن اوس پٮ۪وان اَسہِ۔ بِلکُل، سۄ چھِ وٕچھان، تٔمِس چھِ ییٚمہِ علاقٕچ پوٗرٕ پتہ، سۄ چھِ اَتھ علاقَس پرٛٮ۪تھ کُنہِ جایہِ وٲتِتھ، چاہے نوٗر آباد کنال چھِ، چاہے واٹر سپلاے چھِ، چاہے چاہے پاور چھُ، چاہے ہسپتال چھُ۔ وٕنکیٚن آیہِ اَسہِ تُہنٛدے ذٔریعہٕ آیہِ اَسہِ لیب اکھ، تٔمۍ سٕنٛدۍ چھِ أسۍ سٮ۪ٹھاہ مشکوٗر کہِ اَسہِ اوس پٮ۪وان معموٗلی زخمہٕ خٲطرٕ اوس اَسہِ پٮ۪وان کۄلگوم سفر کرُن۔ اور انشاءاللہ۔ ہم تمہارے مشکور ہیں۔ میڈم ہم تمہارے مشکور ہیں۔ میڈم سکینہ ایتو صاحبہ زندہ باد۔ میڈم سکینہ ایتو صاحبہ زندہ باد۔ ہاں سر، اَسہِ اوس نہٕ ییٚتٮ۪ن آسان، اگر معموٗلی زخمی أسۍ گژھِ ہا، سُہ اوس پٮ۪وان اَسہِ کۄلگوم واتناوُن۔ اور الحمدللہ اَتھ منٛز چھِ أسۍ تِہِنٛدۍ شُکُر گُزار کہِ اَسہِ چھِ وٕنکیٚن سۄ لیب تہِ ییٚتٮ۪ن، تَتھ تہِ لٔج کٲم۔ سٮ۪ٹھاہ شُکُر گُزار چھِ أسۍ میڈم جی ہُنٛد۔ اور انشاءاللہ، انشاءاللہ أسۍ چھِ دِل کیو اُمید گہرایو سۭتۍ تٔمۍ سٕنٛز شُکُر گُزٲری کران۔ ساروی کھۄتہٕ بوٚڑ چیٖز یُس ییٚتٮ۪ن یہِ رِسیٖوِنٛگ سٹیشن بنیو، یہِ چھُ منٛزگام بلاک خٲطرٕ اکھ مُبارک اور منٛزگام بلاک خٲطرٕ چھُ یہِ اکھ پایدار کٲم اکھ، ییٚمہِ سۭتۍ زن ییٚتہِ کِس عوامس، چاہے غریٖب أمیٖر کوئی بھی ہو، تٔمِس واتہِ ییٚتٮ۪ن فٲیدٕ۔ چھِ سٮ۪ٹھاہ مشکوٗر و ممنوٗن اور یِمو ووٚن کہِ یُس زن ممبر اسمبلی تہٕ وزیٖر برائے سماجی بہبود، تعلیٖم، اعلیٰ تعلیٖم تہٕ صحت سکینہ ایتو، تِہِنٛدۍ تہِ چھِ یِم سٮ۪ٹھاہ مشکوٗر، کیازِ تِہنٛدی ذٔریعہٕ سپدیو یہِ مُمکِن تہٕ یہِ رِسیٖوِنٛگ سٹیشن اور یہِ سینٹرل لیب چھِ تِہنٛزٕے دین۔ ظہور رضوی، نیوز 18 نیٹ ورک، منٛزگوم، کۄلگوم۔ जम्मू कश्मीर में 72 घंटों में पांच आतंकी ढेर, पुंछ में आतंकियों से हथियार भी बरामद। जम्मू कश्मीर पुलिस और सेना का साझा अभियान। पहलगाम हमले पर यूएनएससी की रिपोर्ट, टीआरएफ ने पहलगाम हमले की दो बार ली जिम्मेदारी, आतंकवादी समूह तनाव का फायदा उठा सकते हैं। राज्यसभा में ऑपरेशन सिंदूर पर बोले विदेश मंत्री एस जयशंकर, कहा, हमने सिंधु जल संधि को रोका, हमने सिंधु जल संधि को रोका, पहलगाम हमले के बाद कई कदम उठाए। राज्यसभा में ऑपरेशन सिंदूर पर बहस, जयशंकर बोले, पाकिस्तान ने कोई भाईचारा नहीं दिखाया, कश्मीर के किसानों की चिंता नहीं की गई। खराब मौसम की वजह से अमरनाथ यात्रा पर भी रोक, 2 दिन के लिए स्थगित की गई यात्रा। बालताल और पहलगाम बेस कैंप से आगे नहीं जाएंगे यात्री। जम्मू में लगातार बारिश से तवी नदी। نیوز 18 جموں کشمیر لداخ کِس یتھ گراؤنڈ زیرو رپورٹس منٛز چھُس بہٕ محمد تسکین تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ أسۍ چھِ وٕنکیٚن بانہال قصبہٕ پٮ۪ٹھ قریب 25 کلومیٹر دوٗر أکِس دوٗر دراز پہاڑی علاقس منٛز، یُس تحصیل کھڑی ہُنٛد حصہٕ چھُ اور سب ڈویژن بانہالُک حصہٕ چھُ یہِ۔ یہِ چھُ علاقہٕ آرم ڈکا، یہِ چھُ یِوان منگت پنچایتس منٛز۔ بوٚڑ بحری تہٕ خوٗبصوٗرت علاقہٕ، مگر پہاڑ، جنگل، سرسبز، کوہسار، ژۄپٲرۍ ہریٲلی ہریٲلی۔ تو یتھ دوٗر افتادہ علاقس منٛز یتھ سکوٗلس پٮ۪ٹھ چھِ أسۍ وٕنکیٚن، پرائمری سکوٗل آرم ڈکا، یُس سڑکہِ پٮ۪ٹھ اگر ونو قریب 1-1.5 کلومیٹر چھُ بۄن، یۄس بانہال منگت سڑک چھےٚ، تتہِ پٮ۪ٹھ اگر بۄن وٕچھو أسۍ کھڑی مہو روڈ چھُ، یُس یعنی تحصیل ہیڈ کوارٹر ونو اگر، تہٕ قریباً 18-17 کلومیٹر چھُ تتہِ پٮ۪ٹھ دوٗر علاقہٕ۔ یتھ سکوٗلس چھُ، یتھ دوٗر دراز علاقس منٛز یُس غریٖب بچو سۭتۍ بٔرِتھ سکوٗل چھُ، 70 پٮ۪ٹھ 60 بچہِ چھِ ییٚتہِ وٕنکیٚن زیرِ تعلیٖم اور اکھ ٹیٖچر چھُ یِمن، صرف فقط اکھ ٹیٖچر چھُ یِمن تعلیٖم، مطلب تعلیٖم سۭتۍ منور کران یِہنٛز زندگی۔ اور تُہۍ ہیٚکِو پانہٕ انداز لگٲیِتھ کہِ 70 بچن، ستھ کلاس چھِ ییٚتہِ، یتھ منٛز پری پرائمری ہٕنٛز چھِ زٕ ترٛےٚ کلاس اور تمہِ بعد چھِ پانٛژھ کلاس یُس یہِ گۄڈٕ یتھ پرائمری سکوٗل چھُ۔ اسہِ چھِ ییٚتہِ لۄکٕٹۍ لۄکٕٹۍ ننَے مُنَے بچہِ، یِم واریاہ دوٗر علاقو پٮ۪ٹھ، ییٚمہِ یُس آرم ڈکا أنٛدۍ پٔکۍ چھُ، واریاہ بوٚڑ علاقہٕ چھُ، یِم اتہِ پٮ۪ٹھ تعلیٖم حٲصِل کرنہِ یِوان۔ یِمن سۭتۍ کرو تھوڑا کتھ۔ بیٹا، ژےٚ کیٛاہ ناو چھُ؟ ژٕ کتہِ پٮ۪ٹھ چھکھ یِوان؟ اسہِ بوٗز کہِ چھکھ واریاہ دوٗرِ پٮ۪ٹھ یِوان، تھوڑا ون کتہِ پٮ۪ٹھ چھکھ یِوان، زورٕ کر کتھ، ناو ون پنُن گۄڈٕنیتھ۔ مےٚ چھُ ناو عروجہ جان۔ بہٕ چھَس یِوان کھارباس پٮ۪ٹھ۔ مےٚ چھِ لگان پوٗرٕ 2 گٲنٛٹہٕ یِنَس۔ تہٕ پَتہٕ چھِ أسۍ ییٚتہِ پَران۔ أتۍ چھُ واریاہ جنٛگُل، بیٚیہِ چھُ أتۍ دوٗر تہِ واریاہ۔ دوٗر چھُ واریاہ۔ تہٕ ژٕ کِتھ پٲٹھۍ چھَکھ تَتہِ پٮ۪ٹھ کُنی یِوان؟ یوٗت دوٗر چھُ، ژٕ کِتھ پٲٹھۍ چھَکھ ہٮ۪کان سکوٗل وٲتِتھ؟ اگر 2 گٲنٛٹہٕ لگان چھِ قریب، یہِ کہِ دوٗری چھُ باسان واریاہ دوٗر علاقہٕ چھُ، کِتھ پٲٹھۍ چھَکھ ژٕ سکوٗل واتان؟ کُس چھُے ژےٚ سۭتۍ؟ چھُ آسان کانٛہہ؟ ممی، انکل تہٕ ابوٗ چھِ مےٚ یِوان سۭتۍ، یا چھُ میون جمہٕ انکل تہِ سۭتۍ کُنہِ مٔنٛزۍ۔ اچھا، تہٕ ادٕ چھَکھ ژٕ سکوٗل ہٮ۪کان یِتھ۔ تہٕ اَکُے ٹیٖچر چھُ تۄہہِ، چھا پڑھٲے گژھان ٹھیٖک پٲٹھۍ بیٹا؟ زٕ ترٛےٚ کِتاب چھِ پران۔ کیٛاہ چھُ ناو بابا؟ تسمینا۔ بہٕ چھَس ییٚتہِ یور تھوڑا ہی دوٗر۔ اَسہِ چھِ ییٚتہِ سکوٗلَس اَکُے ٹیٖچر، ییٚتہِ چھِ مُشکِل گژھان پَرُن تہِ۔ ییٚتہِ چھِ اگر قہر شیٖن چھِ ییٚتہِ پٮ۪وان، اگر ییٚتہِ زیادٕ پیٚیہِ، اَمہِ نِش زیادٕ پیٚیہِ، ییٚتہِ گژھِ یہِ سکوٗل، ییٚتہِ چھِنہٕ زیادٕ تَمہِ سۭتۍ پھٕٹِتھ ہیٚکہِ گٔژھِتھ، مگر خطرٕ چھُ اَتھ، ہاں؟ اہن حظ۔ ییٚتہِ حظ چھِ خطرٕ زیادٕ۔ بہٕ چھُس یِوان آرم ڈکا پٮ۪ٹھ۔ مےٚ چھُ لگان یوٗتاہ گٲنٛٹہٕ یَکھٕنۍ۔ بہٕ چھُس یَکھٕنۍ، پَتہٕ چھِ أسۍ ییٚتہِ آسان یَکھٕنۍ، پَتہٕ چھِ کلاس لگان اَسہِ۔ پَتہٕ چھِ ییٚمہِ ساتہٕ ٹیٖچر چھِ یِوان، پَتہٕ حظ چھِ أسۍ پرٛیر دِوان۔ پَتہٕ حظ چھِ أسۍ بیٚیہِ بیٚہوان کلاسَس منٛز، پَتہٕ حظ چھِ پَران۔ دوٗر دراز علاقو پٮ۪ٹھ یِنہٕ وٲلۍ یور سکوٗل بچہِ یِم پرائمری سکوٗل آرم ڈکا واتان چھِ، تِہنٛز روداد بوزنٲو اَسہِ۔ اَسہِ کٔر کوٗشِش کہِ تِم کرن، لیکن اب ییٚلہِ کیمرہ گژھِ کھڑا، مایِک گژھِ کھڑا، تہٕ بچن چھُ تھوڑا خوف ہیوٗ روزان طٲری کتھ کرنس منٛز۔ تِم چھِنہٕ ہٮ۪کان کھوٗلِتھ کتھ کٔرِتھ کینٛہہ، لیکن تمہِ باوجوٗد تہِ کٔرۍ یِمو لۄکٹیو بالکل کینٛہہ کینٛہہ ؤرین ہٕنٛدۍ یِم بچہِ یِم دوٚیمہِ ترٛیٚیمہِ پران چھِ اور یِمو کٔر تمہِ باوجوٗد تہِ دِل کھوٗلِتھ کتھ اَسہِ سۭتۍ۔ اَسہِ سۭتۍ چھُ ییٚتہِ اکھ والد چھُ یہِ، پیرنٹ چھُ یہِ ییٚتہِ نزدیٖکی روزان آرم ڈکا علاقس منٛز۔ یِمن پرٛژھو ذرا کہِ کیٛاہ تُہۍ ونان یتھ سکوٗلس مُتعلق؟ یہِ چھُ تُہنٛدِس علاقس منٛز ییٚتہِ وٲحد سکوٗل۔ گۄڈٕنیتھ السلام علیکم۔ بہٕ چھُس تُہنٛزِ چینلہِ ہُنٛد خٲر مقدم کران، یُس زن تۄہہِ پنُن وقت ضایع کٔرِتھ آیِو تُہۍ یوٗتاہ دوٗر، دوٗر دراز علاقس منٛز چھُ یہِ سکوٗل حظ، یتھ منٛز چھِ اسہِ تہِ پنٕنۍ ابتدٲیی تعلیٖم کٔرمٕژ۔ مگر ساروی کھۄتہٕ گۄڈٕ حظ چاہو أسۍ ونُن، یُس تۄہہِ پننیو أچھو وٕچھِو حال سانہِ سکوٗل بِلڈِنٛگ ہُنٛد کیٛاہ چھُ۔ یتھ پٮ۪ٹھ آیہِ نہٕ دُبارٕ نظر ثٲنی کرنہٕ کِہیٖنۍ تہِ۔ تَمہِ مٔزیٖد حظ، اَمہِ گۄڈٕ تہِ کوٚر یَتھ یِم لیڈر صاحبان آے، یِمو کریاو اعلان، أسۍ کرو تُہُنٛد سکوٗل اپگریڈ۔ تۄہہِ وٕچھِو پانہٕ تہِ، ییٚلہِ زَن اَسہِ چھُ وٕنکیٚنَس 70 پٮ۪ٹھ 60 رول حظ، ٹیٖچر چھُ اکھ صرف۔ پَتہٕ کوٗتاہ ہیٚکہِ سُہ زَن یِمن پَرنٲیِتھ؟ اَمہِ سۭتۍ چھُ سانٮ۪ن بَچَن حظ سٮ۪ٹھاہ مُشکِل گژھان۔ أسۍ چھِ تُہٕنٛزِ چینلہِ ہٕنٛدۍ مادھیم سۭتۍ گُزٲرِش کران یِمن سکوٗل آفیسرن، تِم ہیٚکن یتھ پٮ۪ٹھ نظر ثٲنی کٔرِتھ۔ اگر حظ سون سکوٗل اپگریڈ گژھِ ہا، سانٮ۪ن بچن گژھِ ہا نہٕ مُشکِل۔ اسہِ حظ چھُ ییٚتہِ بعد مِڈل سکوٗل پٮ۪وان کُڑجی، یہِ چھُ واریاہ دوٗر دراز، اتھ چھُ مٔنٛزۍ جنگل تہِ پٮ۪وان، یُتھ زن بچہِ ففتُک سِکستُک بچہِ ییٚتہِ پٮ۪ٹھ حظ واریاہ مُشکِل گژھان چھُ یوٗتاہ دوٗر سوزُن۔ 8 کِلوٗمیٖٹر کھۄتہٕ تہِ زیادٕ چھُ۔ تتہِ تہِ چھُنہٕ پتہٕ سکوٗلس پٮ۪ٹھ، یہِ حظ یہِ روڈس پٮ۪ٹھٕے سُہ، روڈٕ پٮ۪ٹھ تہِ چھُ تتہِ بۄن پکُن پٮ۪وان بیٚیہِ۔ تہٕ أسۍ چھِ یِہوٚے گُزٲرِش کران، اگر سٲنِس سکوٗلَس پٮ۪ٹھ کَرِ ہا نظر ثٲنی، یہِ گژھِ ہا سکوٗل سون اپگریڈ، یہِ گژھِ ہا کم سے کم مِڈل سکوٗل حظ ییٚتہِ آسُن۔ تہٕ بیٚیہِ گژھِ ہا اَسہِ کم سے کم اکھ ٹیٖچر حظ، فی الحال اگر اَسہِ جلدی سکوٗل اپگریڈ گژھِ نہٕ کینٛہہ، مگر تیٚلہِ تہِ گژھِ اُستاد اکھ حظ بیٚیہِ آسُن یَتھ کم سے کم۔ اَکُے اُستاد چھُ اَسہِ، سُہ چھُ ہٮ۪کان مسٕے آسہِ، سُہ ہٮ۪کان حٲضرِیا وٲضرِیا کٔرِتھ، تہٕ باقٕے تیوٗتاہ ہیٚکہِ نہٕ سُہ پرنٲیِتھ اَکُے اُستاد کینٛہہ تہِ۔ أسۍ چھِ بار بار ونان کہِ یۄس محکمہ تعلیٖم چھُ، خاص کر صوبہ جوٚمِس منٛز، اور یۄس موجودہ ریاستی حکوٗمت چھےٚ، تِمن پزِ گۄڈٕنِچ انوارِ، تھزٕ انوارِ سکوٗل ایجوکیشن ڈپارٹمنٹس منٛز یِم شدیٖد مُشکِلاتُک تہٕ بحرانُک شکار چھُ، خاص کر پہٲڑی علاقن منٛز یِمن سکوٗلن منٛز غریٖب بچو سۭتۍ، ساسہٕ بٔدیو غریٖب بچو سۭتۍ بٔرِتھ پٔرِتھ سکوٗل، مگر افسوس کہِ کُنہِ جایہِ چھےٚ سکوٗلن منٛز اساتذہن ہٕنٛز کٔمی، کُنہِ جایہِ چھےٚ عمارتن ہٕنٛز کٔمی، کُنہِ جایہِ چھےٚ بُنیٲدی سہوٗلیاتن ہٕنٛز کٔمی، اور یِم کٔمی پوٗرٕ یِن تیٚلی کرنہٕ ییٚلہِ ایجوکیشن سیکٹرس پٮ۪ٹھ نظرِ یِن مرکوٗز کرنہٕ۔ یُس منصوٗبہٕ سٲزی چھےٚ یِہُنٛز محکمہ تعلیٖمٕچ غلط تہٕ ناقص منصوٗبہ بندی، تَمِکُے شکار چھِ یِم، کیازِ کہِ نہ چھےٚ ریکروٗٹمنٹ گژھان، نہ چھِ یِوان ٹیٖچنگ سٹاف اورٕ یورٕ شفل کرنہٕ۔ اگر ییٚتہِ 70 بچہِ چھِ زیرِ تعلیٖم، باقٕے واریاہ سکوٗل چھِ یِم سڑکن أنٛدۍ پٔکۍ چھِ، تَتہِ چھِ 20 20، 10 10 بچن ٲٹھ ٲٹھ، ژور ژور، پانٛژھ پانٛژھ ٹیٖچر تعینات، اور یِمن چیٖزن کُن چھُ سرکارس فوری توجہ دِنٕچ ضروٗرت۔ اور خاص کر یۄس وزیٖرِ تعلیٖم سرگرم چھےٚ یِمن چیٖزن منٛز، سکینہ اِتو صاحبہ، تِمن تہِ پزِ یتھ کُن توجہ دیُن، تاکہِ یِم پہٲڑی علاقن منٛز، دوٗر دراز علاقن منٛز بھروسہٕ کٔرِتھ غریٖب والدین، مجبوٗر غریٖب والدین یِمن سکوٗلن منٛز بچہِ سوزان تعلیٖم حٲصِل کرنہٕ خٲطرٕ، پتہٕ یا 70 یا 80 بچن خٲطرٕ اکھ ٹیٖچر تعینات آسہِ، تُہۍ ہیٚکِو پانہٕ انداز لگٲوِتھ تتہِ تعلیٖمی معیار کوٗتاہ تھوٚد آسہِ۔ بہٕ محمد تسکیٖن، نیوز 18 خٲطرٕ، آرم ڈکا، بانہال۔ نیوز 18 جموں کشمیر لداخ ہماچلُک سپیشل پروگرام گراؤنڈ رپورٹ چھِو تُہۍ وٕچھان۔ ناظریٖن، أسۍ چھِ وٕنکیٚس بڈگام، ییٚتٮ۪ن چھِ محکمہ وایلڈ لایفُک کنٹرول روٗم، تہٕ یِم چھِ لگاتار کاروٲیی کران، کیازِکہِ یَتھ علاقس منٛز چھِ واریاہ جنگلی جانور نژان۔ حالانکہِ اگر أسۍ کتھ کرو، تیندوا آسن یا بالو آسن، تہٕ یِم چھِ واتان لُکن نِش، ییٚتٮ۪ن تہِ جانور وٕچھنہٕ چھِ یِوان، لبنہٕ چھِ یِوان، توٚتَن چھِ واتان، ریسکیو کران تہٕ پتہٕ کاروٲیی کران۔ تہٕ یِمو چھُ یَتھ بستی منٛز، دولت پورہ چاڈوراہَس منٛز اکھ ہاپُت روٚٹمُت، بالو روٚٹمُت، تہٕ یہِ چھُ اوسمُت اَتھ بستی منٛز ووٚنمُت، کیٛازِکہِ چاڈورہ ٹاونَس بۄن کُن چھِ اکھ بستی، دولت پورہ چھِ تَتھ وَنان، تَتٮ۪ن اوس یہِ جنگلی جانور یا ہاپُت، تہٕ ییٚمہِ سۭتۍ لُکَن آسہِ ہا خطرٕ، تہٕ یِمَن میلے کال، یِم گٔے توٚتَن تہٕ یہِ ہاپُت روٚٹُکھ تہٕ کوٚرُکھ یَتھ جالَس منٛز ٹرینکولایز کوٚرُکھ یہِ، اَمہِ پَتہٕ روٚٹُکھ یہِ تہٕ وۄنۍ ترٛاوَن یِم أمِس جنگلَس کُن۔ مےٚ سۭتۍ چھِ یِہِنٛدۍ بی او موٗجوٗد، کیٛازِکہِ یِمَن چھِ واریاہ کالز یِوان، یَتھ بستی منٛز چھِ لگاتار یِوان جنگلی جانور لَبنہٕ۔ یِمن نِش یژھو زانُن کیٛاہ کرنٕچ چھےٚ ضروٗرت، کیٛاہ وجہ چھُ یِم آیہِ بستی منٛز تہٕ کِتھ کٔنۍ چھِ یِم پتہٕ پنٕنۍ آپریشن چلاوان۔ بہٕ چھُس میون تُہۍ ہاپُت روٚٹوُن تۄہہِ بیٚیہِ اَکہِ لٹہِ، وٕنیُک تام رٔٹِو تُہۍ واریاہ جنگلی جانور۔ یہِ ہاپُت کِتھ کٔنۍ ووت یہِ بستی منٛز یوٗتاہ اندر، یوٗتاہ مطلب سرینگر سٹی نزدیٖک؟ اتنس چھُ أمِس مٮ۪وٕ وٮ۪وٕ اوسمُت، کٲفی چھُ اتنس اوسمُت تہٕ یہِ چھُ خۄراکچہِ تلاشس منٛز ووتمُت اوٚتنس۔ تہٕ یہِ چھُ سانہِ خٲطرٕ تہِ اکھ چیلنج اکھ کہِ یوٗت نزدیٖک، مطلب ٹاونن نزدیٖک واتُن جانور، تہٕ یپٲرۍ چھِ اَسہِ مین پاورٕچ واریاہ کٔمی، أسۍ چھِنہٕ ہٮ۪کان سٲرے جایہِ اٹینڈ کٔرِتھ کینٛہہ۔ یہِ چھِ لُکن تہِ زبردست پرابلم۔ أسۍ چھِ تُہنٛدِ طرفہٕ واریاہ لٹہِ کوٚر اَسہِ گورمنٹس گُزٲرِش، بیٚیہِ اَکہِ لٹہِ کران گُزٲرِش، اگر یَتھ تھوڑا کنٹرول روٗم کریٹ گژھان، لُکن تہِ واتہِ ہا راحت، تہٕ تاکہِ کُنہِ جایہِ یی ہا کال، أسۍ ہٮ۪کو فوراً وٲتِتھ 10 مِنٹن منٛز، أڑِس گنٹس منٛز۔ أسۍ چھِنہٕ ہٮ۪کان صُبحس واتہِ أسۍ کال، شامس تام تہِ ہٮ۪کان وٲتِتھ کِہیٖنۍ، کیٛازِ اَسہِ چھِ آسان یَپٲرۍ تہِ بیٚیہِ ژور کال بیٚیہِ جایہِ۔ تہٕ مہربٲنی کٔرِتھ چھِ أسۍ تُہنٛدِ طرفہٕ وَنان کہِ یہِ ہسا یہِ اَتھ گژھِ کنٹرول روٗم گژھُن بیٚیہِ تہِ کریٹ۔ تہٕ مٲنِو تُہۍ، ییٚلہِ تۄہہِ کال چھُ یِوان، جنگلی جانور ہسا آو کُنہِ علاقس منٛز لبنہٕ، کِتھ کٔنۍ چھِو تُہۍ توٚتَن واتان، کِتھ کٔنۍ چھُو تۄہہِ انفارمیشن میلان، پتہٕ کِتھ کٔنۍ چھِو تُہۍ تَتٮ۪ن آپریشن چلاوان؟ وٕچھِو، اَسہِ چھِ یا تہِ میلان تھرٛوٗ ڈسٹرکٹ ایڈمنسٹریشن، مطلب چاہے تَتھ منٛز آسہِ SHO، تَتھ منٛز چھُ تحصیلدار آسان، DC officer, یا پننہِ آفسہٕ پٮ۪ٹھ چھِ اَسہِ کال یِوان، یا کانٛہہ لوکل چھُ ڈایریکٹ کران اَسہِ کال، کیٛازِ سٲنۍ نمبر چھِ آسان ویٖکلی، منتھلی تھرٛوٗ پرنٹ میٖڈیا آسان سٔرکُلیٹ گٔمٕتۍ، تہٕ اَسہِ چھِ یِوان کال تہٕ اَسہِ چھُ گۄڈٕنیتھٕے پٮ۪وان کَرُن اِکوِپمٮ۪نٛٹ۔ اگر اَسہِ آیہِ کال لیپٲڈ سٕنٛز، اَسہِ چھُ اَمہِ خٲطرٕ گۄڈٕنیتھٕے کیج ژھانٛڈُن، کیج کَتہِ چھُ اَسہِ، ایٚکٹِو کیج چھُ، یہِ چھُ تُلُن، اَتھ سۭتۍ چھِ اَسہِ 10 مِنٹ، 15 مِنٹ لَگان، باقٕے سامان چھُ۔ یا وٕنکیٚنَس گوٚو صُبحٲے، اَسہِ اوس لیپٲڈ کیج آلریڈی گاڑِ منٛز، ییٚلہِ اَسہِ کال آیہِ، اَسہِ پیوٚو سُہ بۄن والُن، اَسہِ پیوٚو بیر کیج بَرُن، گوٚو تَتھ سۭتۍ لوٚگ اَسہِ بیٚیہِ اوٚڑ گنٹہٕ۔ تہٕ اَسہِ پیوٚو کیج کَرُن ٹرانسفر، کیٛازِ یُس اِکوِپمٮ۪نٛٹ تَتہِ لَگہِ، سُے چھُ اَسہِ توٚتنَس نیُن۔ اَتھ سۭتۍ تہِ چھُ اَسہِ ٹایم لَگان۔ اَتھ أکِس کیجَس کھالنَس گژھِ پانٛژھ نفر، شےٚ نفر، سَتھ نفر آسٕنۍ، ییٚلہِ أسۍ ژورَے نفر چھِ ٹوٹل کٲم کَران۔ بَڑٕ دِقت چھِ اَسہِ، یہِ پریشٲنی تہِ چھِ اَسہِ گژھان۔ ہُپٲرۍ چھِ آسان لُکَن ہٕنٛز کال اَسہِ یِوان، تیُتھ کال آسان چھِنہٕ، یوٗت کال أسۍ توٚتنَس واتو، تیوٗت کال چھُ ہٮ۪کان کینٛہہ حٲدثہٕ تہِ گٔژھِتھ۔ پتہٕ ییٚلہِ تُہۍ واتان چھِو سپاٹس نِش، گۄڈٕنیتھ کیٛاہ چھِو تُہۍ کران، پتہٕ کِتھ کٔنۍ؟ گۄڈٕنیتھ چھِ أسۍ کران تھرٛوٗ پُلیٖس کران انفارم کہِ تُہۍ کٔرِو سا، لُکھ کٔرِو تھوڑا ایوایڈ، تہٕ تاکہِ جانورس گژھِ نہٕ ڈسٹرب کینٛہہ۔ اگر جانورس گوٚو، لُکن چھُ بنان تماشہٕ، جانور چھُ گژھان ڈسٹرب، تَمہِ سۭتۍ ہیٚکہِ کینٛہہ کیجوَلٹی تہِ گٔژھِتھ، یا جانور ہیٚکہِ مطلب ژٔلِتھ تہِ اَتنَس، جانور ہیٚکہِ نہٕ اَسہِ پتہٕ اَتھِ تہِ یِتھ۔ تہِ چیٖز چھُ گژھان۔ أسۍ چھِ گۄڈٕ پُلیٖس کران انفارم تہٕ تِم چھِ لُکن کران تھوڑا سایڈس، تہٕ أسۍ چھِ پنٕنۍ کٲم کران آرام سان۔ کۭتیاہ مُشکِلات چھِ آسان اَتھ آپریشنَس دوران، کم چیلنجز چھِ آسان تۄہہِ؟ زبردست مُشکِلات چھِ، لایف رِسک تہِ آسان۔ تِم اِکوِپمٮ۪نٛٹ چھِنہٕ اَسہِ کینٛہہ کہِ أسۍ ہٮ۪کو جانورَس ڈایریکٹ برونٛٹھ کُن گٔژھِتھ۔ مطلب تِم اِکوِپمٮ۪نٛٹ گژھِ اَسہِ آسٕنۍ کہِ مطلب مےٚ گوٚژھ آسُن تیُتھ اِکوِپمٮ۪نٛٹ، مطلب وٕنکیٚس اوس بیر برونٛہہ کَنہِ، مطلب ژھٔری گٔے أسۍ یِتھَے کٔنۍ، اَسہِ اوس یہِ ٹرٛینکولایزر اوس اَسہِ، مطلب یہِ کیٛاہ چھُ، یہِ چھُنہٕ کِہیٖنۍ۔ یہِ اوس سُہ بے ہوش کرنہٕ خٲطرٕ، نہ کہِ پانَس چھِ مےٚ اَمِچ سۭتۍ کانٛہہ سیفٹی۔ مطلب بالکل چھُ مےٚ مطلب پَنُن جان ترٛاوان خطرَس منٛز لُکَن ہِنٛدِ سیفٹی خٲطرٕ۔ مطلب میون ڈیلی ویجر تہِ چھُ ترٛاوان تِتھَے کٔنۍ پان خطرَس منٛز، پٔرمِننٹ مُلٲزِم تہِ گوٚو أسۍ تہِ۔